بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھُ تُہۍ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ اگرے تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چَنل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک تہٕ شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز بَناوو أسۍ اَلہٕ ہَچہِ تہٕ کۄکُر، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کَرٕ، تہٕ کَرو أزیُک ویٖڈیو أسۍ سٹارٹ۔ ریسِپی بَناونہٕ خٲطرٕ اوس اَسہِ ییٚتٮ۪ن کَڑایہِ منٛز آب تھوٚومُت، اَتھ ٲس اَسہِ لیٚدٕر اَکھ چَمچہٕ ترٛٲومٕژ۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز کۄکُر، اَتھ دِمو أسۍ اَصٕل پٲٹھۍ پھٕکَر۔ وۄنۍ تھاوو أسۍ یَتھ پٮ۪ٹھٕ لِڈ تیٖتِس کالَس، ییٖتِس کالَس اَتھ اَصٕل پٲٹھۍ پھٕکَر لَگہِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ تھوٚد، تُہۍ ہیٚکِو وٕچھِتھ اَتھ چھُ اَصٕل پٲٹھۍ پھٕکَر لوٚگمُت۔ یَپٲرۍ نِمو وۄنۍ أسۍ کَڑٲے، اَتھ منٛز ترٛاوو وۄنۍ أسۍ آب، بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز اَلہٕ ہَچہِ۔ اَلہٕ ہَچَن چھُ ییٚتٮ۪ن اَسہِ پھٕکَر دیُن۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ لِڈ لگ بگ 10 مِنٹَن، ییٖتِس کالَس یِمَن اَلہٕ ہَچَن پھٕکَر لَگہِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ تھوٚد، تُہۍ ہیٚکِو وٕچھِتھ یِمَن چھُ اَصٕل پٲٹھۍ پھٕکَر لوٚگمُت۔ اَمہِ پَتہٕ چھَلو وۄنۍ أسۍ یِم ہُنٛدرِ آبہٕ اَکہِ دۄیہِ لَٹہِ اَصٕل پٲٹھۍ۔ وۄنۍ کَڑہوکھ أسۍ یِم أکِس پَلیٹَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ نِمو وۄنۍ أسۍ پریشر کُکر، اَتھ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل یُتھُے گرم گژھِ، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز کۄکُر فرٛاے۔ کۄکُر چھُ اَسہِ تیٖتِس کالَس فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ کۄکُر یُتھُے اَکہِ سایڈٕ فرٛاے گژھِ، وۄنۍ کَرہون أسۍ یہِ اَصٕل پٲٹھۍ بیٚیہِ سایڈٕ تہِ فرٛاے۔ کۄکُر فرٛاے گٔژھِتھ کَڑو وۄنۍ أسۍ یہِ أکِس پَلیٹَس منٛز نٮ۪بَر۔ اَمہِ پَتہٕ تھاوو أسۍ پریشرَس منٛز تیٖل 1 کَپ، اَتھ منٛز ترٛاوو أسۍ گَنٛڈٕ، بیٚیہِ ترٛاوو أسۍ اَتھ منٛز سَبٕز ٲلہٕ، بٕڈ ٲلہٕ، دالچیٖن، مَرٕژ، رۄنٛگ۔ گَنٛڈٕ چھُ اَسہِ تیٖتِس کالَس فرٛاے کَرُن، ییٖتِس کالَس نہٕ یہِ گولڈَن برٛاوُن گژھِ۔ گَنٛڈٕ یُتھُے فرٛاے گژھِ، اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز مَرژٕوانٛگَن چَمچہٕ زٕ ایڈ۔ اَمہِ سۭتۍ چھُ کَلَر واریاہ زیادٕ اَصٕل یِوان۔ مَرژٕوانٛگَن کَرو وۄنۍ أسۍ گَنٛڈَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز اَلہٕ ہَچہِ ایڈ۔ اَلہٕ ہَچہِ چھِ أسۍ تیٖتِس کالَس فرٛاے کَرنہِ، ییٖتِس کالَس نہٕ یِم تیٖل واپَس دِیَن۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، اَلہٕ ہَچہِ چھِ اَصٕل پٲٹھۍ فرٛاے گٔمژٕ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز آب کَپ اَکھ ایڈ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چَمچہٕ زٕ۔ بٲدیان پاوڈر چمچہٕ اکھ، دانہِ وَل پاوڈر چمچہٕ اکھ، گرم مسالہ چمچہٕ اکھ، نُن چمچہٕ ترٛےٚ۔ یِم سٲری مسالہٕ کرو وۄنۍ أسۍ ییٚتٮ۪ن اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، مسالہٕ چھِ اَصٕل پٲٹھۍ مِکٕس گٔمٕتۍ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یَتھ منٛز آب 1 لیٖٹر ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ لِڈ تیٖتِس کالَس، ییٖتِس کالَس نہٕ اَتھ گرٛٮ۪کھ یِیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ آیہِ گرٛٮ۪کھ۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ اَتھ منٛز کۄکُر ایڈ، یُس اَسہِ فرٛاے کٔرِتھ اوس تھوٚمُت۔ یہِ کَرو أسۍ اَلہٕ ہَچَن سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ پٮ۪ٹھٕ لِڈ بنٛد کٔرِتھ، دِمہوس اَکھ ٹُو زٕ وِسلہٕ، ییٖتِس کالَس یِم اَلہٕ ہَچہِ تہٕ کۄکُر سافٹ گژھِ۔ زٕ وِسلہٕ بعد والو وۄنۍ أسۍ یہِ بۄن۔ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ، ریسِپی چھِ بالکل تیار۔ اَمہِ پَتہٕ کَرو وۄنۍ أسۍ یہِ ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔